بہٕ چھُس اشرف فیاض، ایٚکٹر، رایٹر، ڈایریٚکٹر، یادگار آرٹ اینڈ میوٗزِک تھیٹر کۄلگٲمِس سۭتۍ وابستہٕ۔ میٲنۍ پروگرام چھِو تُہۍ وِزِ وِزِ وٕچھان۔ تِمن پروگرامن منٛز تہِ چھِ خاص کانٛہہ شیٚچھ آسان، خاص کانٛہہ میسیج آسان أکِس اِنسانس کِژھ، چاہے سُہ بوٚڑ آسہِ، لۄکُٹ آسہِ، بُزرگ آسہِ، تٔمۍ سٕنٛدِ خٲطرٕ خاص اکھ شیٚچھ آسان۔ گۄڈے کٔرۍتو تُہۍ میانہِ طرفہٕ عید الاضحیٰ مُبارک قبوٗل۔ یتھ مُتبرک دۄہس پٮ۪ٹھ چھُ اسہِ یِہوٚے سبق دِوان اللہ تعالیٰ، سٲنۍ پیغمبر اسلام صلی اللہ علیہ وصحبہ وسلم، کہِ پننِس تٔمِس ہمسایہِ سُنٛد تھٲیزیو خیال، ییٚمِس کُنِچ کٔمی چھِ آسان۔ گۄڈٕ تھٲیزیو تٔمۍ سُنٛد خیال، تٔمِس محتاج سُنٛد تھٲیزیو خیال، یُس اتھٕ دٲرِتھ چھُ بیٚیِس آسان، مےٚ دیٖتو کینٛژھا۔ سۄے چھِ عیٖد۔ میٲنۍ خاص شیٚچھ، میٲنۍ خاص میسیج چھِ آز یی، یتھ مُتبرک دۄہس پٮ۪ٹھ تٔمِس محتاج سُنٛد تھٲیزیو خیال۔ تٔمِس گژھِ نہٕ کانٛہہ تہِ کٔمی محسوٗس سپدٕنۍ۔ بہٕ روزٕ تُہُنٛدۍ دِل رنٛزناوان یوٚتام زندگٲنی چھِ، مگر بیٚیہِ اَکہِ لَٹہِ پاو بہٕ ژٮ۪تَس، فضوٗل خرچی نِش روٗزۍزیو سٮ۪ٹھاہ پتھ، سٮ۪ٹھاہ پتھ، تیوٗتاہ پتھ روٗزۍزیو یوٚت نہٕ نظرٕے پیٚلہِ۔ یِہوٚے چھُ سون دیٖن، یِہوٚے چھُ سون ایٖمان۔ بیٚیہِ وَنہٕ بہٕ اَکہِ لَٹہِ، میانہِ طرفہٕ تہٕ میانہِ ٹیٖم کہِ طرفہٕ، میانہِ تھیٹرٕکۍ طرفہٕ چھُ تۄہہِ سٮ۪ٹھاہ سٮ۪ٹھاہ عیٖد مُبارک، عیٖد مُبارک، عیٖد مُبارک۔